رسن کامین منز پزی رتن لوکن کرن مان مان نکاح چھ رس کم کن بر کم نز تو تھی ونی جواب یمن تہ پرسو ہمسایس نکاح چھ رس کم کن بر کم ون یل نکاح چھ رس کم رب فرماوان کہ رتن لوکن پزی رسن کامین منز کرن سبق مو چھ تماش یہ گو قران مجید رفرا فاستبقوا الخيرات خیرات یعنی نیکی ہزن کامل مز ویسے سبقت کران موچو سون تماش امک مطلب گو اگر آخ انسان یو ہوک نکاح کرت ترہ بور بیکیس چھو قرآن مجید ونان زکرتا کوشش چگو سی ام سی خود برانٹی پاہن نکاح آسو یہ چھو قرآن ونان پت گئی ایس ایسا بہت ہے کیا حروویت ہاں لکھ جائے کیا چھو ونان سو اوچ یہ نہیں سنو سے امیس تا نکاح کس بارس مز کوشش کرن انسان جلدی جلدی یل بہ ونان چھس تمہ جلدی ہنز وضاحت ہیکن بہ ونکینس کرت جلدی گیو اخ انسان گڈنیتھ گوس آسن بالغ بچہ استر بچی بالغ نمبر زمن دشمنی گوس آسن فقہ نکاح یعنی نکھ گھس سمجھ آسن نکاح گو کیا اگر نا پائی تیل صحیح تم نکاح کر فقہ سمجھ تم کس دی کس دی تم کس گڈنیتھ ذمہ داری مول سماج مگر مول موج صرف بینک برنس لوگمت امس لگنم یہ لچھ تم گھنم مے تیار آس مالس ماجہ فرصت سہ بہا بچس سمس دپ ہے نکاح گو کیا یا اگر نمس پانس پتہ سہ دپ ول سا آز گھو فلان مولوی صوبس نش تمس پرژھو نکاح گو کیا سہ کری ٹھیک رہنمائی نہ مالس ماجہ فرصت نہ بچس فرصت نہ مولوی فرصت نتیجہ کے طور پر وچان جاہلانہ طریقہ کار تریم چیز ضرورت سہ گو لڑکہ سند بنیادی طاقت مالی طاقت کوری ہند لڑکہ سند کہ لڑکہ ہے پن تو پنس بوس سن ضروریات زندگی پور کر امس یتھن انسان کر نکاح ون اگر یم سچویشنز آس ام پت اگر یمن دون سمجھ جو بہ کیا چھس ونان ام پت اگر یمن دون اوس نکاح ورائی پنس شرم و حیا سماجس مز رچ کرن ناممکن یمن گو ون نکاح فرض یس دو ام پت زندگی ہند یم نکاح ورائی گزارن سو دو چھ گژھان حرامس مز یت پہ اخ شرب شراب چھ حرامس مز زر چھ زارس سہ حرامس مز اتھے پہ یہ جوان یہ بچی حرامس مز ون زندگی گزارا یہ چھس بہ اسلامی قانون تہ وضاحت کر تاز یہ شریعت اسلامیہ مز متفق علیہ مسئلہ یم میں تہ کنڈیشن بیان کر تم پتہ اکس انسان سن نکاح ترک کر تم سند خاطر ون حرام یہ آسان یت اس بروٹ یم زن بزرگ سانی کشیر مز پتہ تم ونان نہ آس تم ڈگری زیادہ نہ تم آز یوتا بوزان یوتا بوزان تو بران تم ایس دپان فلان گھر سند تریش چن صحیح کھن تریش چن صحیح تم ہسا بالغ کور تم ون تمس خاندر کر ڈگری ورائی اس تم ربن دتمت یہ دماغ یت سماجس مز نفر کر بچی خاندر ترہ ورش ہمسائے دپان کیا گئی اگر نا بت اس ون زہ رسول رحمت صلی اللہ علیہ وسلم کس طریقہ ہے عقلی تمو ہنا کم ساروی کھت زیادہ خطر کر بچس حرامس مز پین یل پتہ یہ پنژہ وہر ون ووت مکلے دلیل یت ونو ون دپوس ون ہسا اس ضیافت دین لوکن زمزم بے مدینہ طیب ہوک اجوا خضر بے انون امام کعبہ نکاح پرنے سد پرو حرم مدینہ مز نکھ پرپز سن تم نکاح سے پت سرو گا تم کھوس واریا بہتر اگر کشر ٹوٹی مکائی ٹوٹی یا کنک ٹوٹی کھیے مگر ٹائمس پہ کرو بچس نکاح